کیٛازِ ازلس أمِس لیکھِتھ آسہِ، کیٛازِ أمۍ چھُ بٲتس منٛز تہِ ووٚنمُت، در ازل تورے چھُ بیوٚن بیوٚن، معرفت مس کس چھُ چیوٚن، بِلکُل۔ رجب ڈارس سُہ دود للوُن، بِلکُل۔ پیٖرس منٛگن شے للہ، گنجِ وحدت خۄد محمد۔ گوٚو، یہِ اوس پتہٕ اِشارٕ یِمن منٛز ونان۔ بِلکُل۔ 11 ؤرین، 12 ؤرین چھےٚ تِہنٛز تربیت، تَمہِ پتہٕ تہِ اوس تِمن سۭتۍ، تِم ٲسۍ تَمہِ پتہٕ تہِ حیات۔ وستگی چھِ واریاہن تِمن بُزرگن سۭتۍ روٗزمٕژ، یِمن زن روضہ اوس محمد رجب ڈار صٲبس یِمن دربارن منٛز روزان۔ اتھ کیٛاہ وجہ چھُ کہِ، مطلب، پانٛژن شٮ۪ن یِمن بُزرگن سۭتۍ وۄتھُن بِہُن؟ اتھ چھُ وجہ یہِ ہن، یہِ چھُ اوسمُت یِمن فقیٖرِ خۄداین نِش گژھان، سلطان صٲب بدرگٲمۍ رحمتہ اللہ تعالیٰ علیہ، سُلہٕ بب چھُ اَسہِ بیٛاکھ رحمتہ اللہ علیہ، أمِس نِش۔ تہٕ مگر یِمن دۄن برونٛٹھ اوس گژھان، ییٚتہِ ٲس کھٔجہِ موجا اکھ پُرن حالس منٛز۔ تہٕ سۄ تہِ ٲس سٮ۪ٹھاہ زٲج وَن تہٕ سۄ نظرا کرنہٕ یُتھ نہٕ بہٕ نِندرٕے کرٕ ہا۔ بہٕ کرٕ ہا خدمت زیادٕ، راتھ دۄہ روزٕ ہا بہٕ أتھۍ محو، محوِ یار روزٕ ہا، رسوٗلِ خۄدا ژھانڈٕ ہن زیادٕ۔ تہٕ یہِ اوس أتھۍ کارس سۭتۍ، أتھۍ اثناہس منٛز گوٚو پتہٕ أمِس، دوٚپُن، مےٚ گوٚو پتہٕ تکلیف۔ مِزاز اوس، وۄنۍ گوٚو ییٚلہِ کانٛہہ اتھ صوٗفیتس خلاف ونہِ ہے، تیٚلہِ اوس تیزان تیوٗت، پتہٕ گژھِ ہے، دپہِ ہے انسان، اما یہِ کوتاہ تیز چھُ، أمِس نِش گژھُن چھُنہٕ جٲیز کینٛہہ۔ بِلکُل۔ مگر حق چھُ عرشِ اعلیٰ، اتھ منٛز چھُ حق تعالیٰ۔ طواف کر کعبس تٔے، چوونس بہٕ پانہٕ مستَے، مس چتھ خُمار استَے، چوونس بہٕ پانہٕ مستَے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سارنٕے دوستن ہٕنٛدِس خدمتس منٛز بٹ ساحل، تُہۍ سارنٕے دوستن یتھ پروگرامس منٛز وژھِ وٕنجہِ استقبال کران۔ ناظرین محترم، تۄہہِ پاوٕ ژیتس زِ 24 جنوری 2025 فقیٖر ملت جناب حضرت محمد رجب ڈار صٲب رحمتہ اللہ علیہ، یِم زن ییٚمہِ فٲنی دُنیا منٛز تشریف فرمو تہٕ یِم سپٕدۍ رحمتِ حق۔ تہٕ ناظرین پاوٕ ژیتس زِ امہِ علاوٕ تِہُنٛد نمازِ جنازہ گوٚو ادا تہٕ امہِ پتن چوٗنٛکہِ اسہِ تام یہِ اطلاع وٲژ تہٕ دِل چھُ سٮ۪ٹھاہ غمگیٖن، تِکیازِ یِم صوٗفی بُزرگ یا یِتھۍ بُزرگ، نیک نیک بُزرگ چھِ ٲخرس پٮ۪ٹھ ییٚمہِ دُنیا منٛز نیرُن چھُ، تٔمِس چیٖزس پٮ۪ٹھ چھُ موت اٹل۔ زُو زٲژ چھِ یتھ کایناتس منٛز۔ ناظرین محترم، تۄہہِ پاوو ژیتس زِ یِم تہِ محمد رجب ڈار صٲب رحمتہ اللہ علیہ چھِ تِم بُزرگ، یِہُنٛد زن ناو چھُ رنگہٕ رنگہٕ سانہِ وادی کٔشیٖرِ اندر مشہوٗر تہٕ معروٗف۔ تہٕ آز تہِ چھِ تِہنٛدۍ اشعار یِم زن چھِ مُختٔلِف مجلسن منٛز پرنہٕ یِوان۔ تہٕ اَسہِ سۭتۍ چھِ وٕنکیٚس کینٛہہ صٲحِب موٗجوٗد تہٕ یِم زن تِہنٛز حالات زندگی بیان کرن، تہٕ أسۍ چھِ وٕنکیٚس تِہنٛدِس دولت خانس پٮ۪ٹھ موٗجوٗد تہٕ اَسہِ سمجھ مُنٲسِب تۄہہِ تام واتناوو یِم کتھٕ ییٚمہِ پروگرام کہِ حوالہٕ، پروگرامس سۭتۍ جُڑِتھ، تہٕ یِمن صاحبن سۭتۍ کرو أسۍ کتھ مزیٖد تہِ کمہِ حسابہٕ اوس تِہُنٛد وۄتھُن بِہُن، کیٛاہ حالاتِ زندگی ٲس تہٕ تِم کِتھ کٔنۍ لٔگۍ اتھ صوٗفیانہ ماحولس کُن، صوٗفیانہ مزاجس کُن۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام۔ تُہُنٛد اسمِ شریف یژھو زانُن۔ نحمده ونصلي على رسوله الكريم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما كثيرا كثيرا. سلطان مرا خرم کند، سلطان مرا بی‌غم کند، سلطان بداند حال ما، سلطان برآرد کار ما، آسان کنم دشوار ما، محبوب العالم پیر ما۔ مےٚ چھُ ناو عبدالرشید ڈار۔ یِم ٲسۍ مےٚ بابہٕ صٲب فرزند۔ تہٕ ییٚمِس یہِ، مطلب، انتقالِ پُرملال اوترٕ 23 ماہِ رجب المرجب 1446 ہجری۔ جناب، تۄہہِ نِش یژھو زانُن کہِ محمد رجب ڈار صٲب، یِم کِتھ کٔنۍ لٔگۍ اَتھ صوٗفیانہ ماحولس کُن، صوٗفیانہ مزاجس کُن، تہٕ گۄڈٕنیتھ فرمٲیِو تُہۍ یِہٕنٛز پیدٲیش کیٛاہ ٲس تہٕ تَمہِ پتہٕ کَمہِ حسابہٕ تور روٗد یِہُنٛد وۄتھُن بِہُن، چوٗنٛکہِ ابتدٲیی تعلیٖم کیٛاہ ٲس؟ پرنُک حساب اگر وٕچھو، أمِس بابہٕ صٲبُن آسہِ سکوٗل تعلیٖم چھِ أمۍ پوٗنٛژمہِ تام یا شیٚمہِ تام پٔرمٕژ۔ وۄنۍ چھُو تُہۍ زانُن یژھان أمۍ سٕنٛز پیدٲیش کیٛاہ چھِ۔ بِلکُل۔ تَمِچ چھَم نہٕ واقفیت کینٛہہ۔ تقریٖباً درٛاے یِم یَتھ فٲنی دُنیاہَس، کوٚرُکھ الوداع قریٖباً 90 وُہُر۔ بِلکُل۔ تولُد صٲب، اَمہِ سَہَن چھَنہٕ پَتہ واقفیت، گژھِ نہٕ مےٚ کیٛاہ زیُٹھ فرزند ٲسِتھ تہِ۔ بے شک۔ تِکیٛازِ أمۍ چھُ پوٗنٛژمہِ تام، یُتھُے چھُ مےٚ اَنہِ زبٲنۍ بوٗزمُت، بِلکُل۔ پوٚرمُت، زیادٕ کھۄتہٕ زیادٕ گوٚو شیٚمہِ تام۔ بِلکُل۔ تہٕ پَتہٕ چھُ تُہُنٛد، وۄنۍ چھُو تۄہہِ زانُن یَژھان، یہِ کِتھ کٔنۍ لوٚگ اَتھ خۄداے سٕنٛدِ ذِکرِ سۭتۍ۔ بے شک۔ بہٕ اوسُس أمِس سۭتۍ گژھان، یہِ اوس زٔمیٖندٲری عام کران، زیُٹھ لٔڑکہٕ اوسُس بٕے۔ پَتہٕ اوس دَپان، "وَل سا یَپٲرۍ گژھو ہُتھ کُنہِ کھَہَس پٮ۪ٹھ کٲم کرنہٕ خٲطرٕ۔" اَتہِ اوس یام أسۍ کٲم لاگہو مٲلۍ پَتھر زٕ کَرٕنۍ، زیُٹھ اوسُس بٕے، ہُم ٲسۍ تِم لۄکٕٹۍ بٲے ٲسۍ، لۄکٕٹۍ لۄکٕٹۍ باقٕے، یِم ٲسۍ نہٕ کرنَس لایق کینٛہہ، زٕ ٲسۍ بیٚیہِ زٲمٕتۍ۔ بِلکُل۔ یا بسم اللہ کران، دَپان اوس، "بوز سا گوٚبریا، بسم اللہس پٮ۪ٹھ أمِس یِہوٚے کَتھ کران، گوٚنٛڈ آسہِ دانہِ، وۄنۍ کیٛاہ کرو؟" بہٕ چھُس دَپان، "وۄنۍ نِمو گرٕ۔" پَتہٕ کیٛاہ کَرو؟ گۄنٮ۪ن منٛز تھاوو۔ اَسا، تَمہِ پَتہٕ کیٛاہ کَرو؟ وۄنۍ حظ چھۄمبو۔ دوٚپُن، اَسا، پَتہٕ واتہِ سونٛتہٕ کال، پَتہٕ کیٛاہ کَرو أمِس؟ پَتہٕ وَوو بیٚیہِ بیول۔ دوٚپُن، گوٚو یہِ اَکھ ؤری ضایع۔ یہِ ٲس أمِس آسان ابتدٲیی، یہِ کَتھ اوس مےٚ ہمیشہِ وَنان۔ گوٚو یہِ اَکھ دۄہ تہِ ضایع، یہِ اَکھ ؤری تہِ ضایع۔ گوٚو أمِس، سُہ اوس، مےٚ باسیو پنٛنہِ یَتھ غریٖب کَم عقلہِ، أمِس اوس گۄڈَے خوفِ خۄدا، یہِ اوس لۄکٹُے لوٚگمُت نٮ۪مازَن کُن۔ بِلکُل۔ تہٕ تقویٰ اوس زیادٕ، عُمرِ چھُنہٕ أمۍ لگ بگ ماز کھیوٚمُت۔ کِہیٖنۍ۔ نہ، نہ، نہ اوس کھٮ۪وان حظ یہِ کاندُرِ ژوٚٹ۔ یہِ اوس گَرے بَناوان۔ بِلکُل۔ سُے چھُ بٲعث أمِس روٗز صحت ضعیف آیہِ۔ بے شک۔ غٲرت اوسُس باقیو فقیٖرو کھۄتہٕ، تِہنٛدے دولت خان، تِہنٛدے بجرٕ سۭتۍ، بِلکُل۔ حضرت سلطان سٕنٛدِ یَژھنہٕ سۭتۍ حد روٗز زیادٕ، غٲرت اوس زیادٕ، مگر صحت تَل اوس یہِ زٲلۍ آیہِ۔ بِلکُل۔ کیٛازِ أمِس ژھُن گۄڈَے ترقی کٔرِتھ۔ بِلکُل۔ نہ کھیوٚن، نہ چیوٚن، کم کم اوس کھٮ۪وان، دۄنوَے ٹایم اوس کھٮ۪وان، مگر تھوڑا۔ تہٕ خوفِ خۄدا مدِ نظر تھٲوِتھ اوسمُت یِمن فقیٖرِ خۄدایَن نِش گژھان۔ سلطان صٲب بدرگٲمۍ رحمتہ اللہ تعالیٰ علیہ، سُلہٕ بَب چھُ اَسہِ بیٛاکھ رحمتہ اللہ علیہ، أمِس نِش۔ تہٕ مگر یِمن دۄن برونٛٹھ اوس گژھان، ییٚتہِ ٲس کھٔجہِ موجا اکھ اُرن ہالس منٛز۔ تہٕ سۄ تہِ ٲس سٮ۪ٹھاہ ضعیفہٕ، فنا فی اللہ فقیٖر، تہٕ تٔمِس اوس یہِ خدمت کران۔ تٔمِس نِش بوٗز مےٚ، دوٚپُن، یہِ ہسا ییٚلہِ بہٕ گژھان تہٕ گژھان اوسُس، مےٚ دوٚپ، یہِ تہِ وَنہِ مےٚ کینٛہہ، ژوٚٹاہ دِیَم۔ بے شک۔ تہٕ سۄ گٔے مجبوٗر۔ تہٕ اَسا وَلہٕ پگاہ یہِ۔ ترٛےٚ چکر کٔرِتھ ووٚنُن، وۄنۍ یہِ پگاہ یہِ، تہٕ مگر شُرۍ چھی۔ گۄڈٕ وَنیٛاے مےٚ، ییٚمِس کاندُر گرے آسہِ، بے شک۔ تٔمِس کیٛاہ دوٗر کاندرِس نِش ژوٚٹ اَننہِ گژھُن؟ یہِ چھُ مےٚ اَندے زبٲنۍ بوٗزمُت۔ تِکیٛازِ دوٚپُن، پَتہٕ حظ کوٚر مےٚ معلوٗم، اَسہِ کُس چھُ کاندُر گرِ۔ ییٚتہِ اوس محترم فقیٖر پیٖر عبدالغنی صٲب رحمتہ اللہ علیہ، سُہ اوس سٮ۪ٹھاہ تھدِ پایہِ بُزرگ۔ بِلکُل۔ گوٚو، ہُم دِژٕس بہٕ، دوٚپُن، أمۍ دِژٕم بشارت، ییٚمِس گرے کاندُر آسہِ۔ بِلکُل۔ تہٕ پَتہٕ حظ گوٚوُس بہٕ أمۍ سٕے ماجہِ نِش بیٚیہِ۔ تیٚلہِ نزدیٖک ووتُس، مےٚ پیٚیہِ شُرۍ یاد، مےٚ دوٚپ، تیٚلہِ چھِ مےٚ یِم جامہٕ ژھٕنٕنۍ کٔڑِتھ۔ کٔڑِتھ۔ تہٕ بہٕ آس واپس، تٔمۍ دوٚپ، "ہسا نیر واپس، ژےٚ گابریووُے دِل، بِلکُل۔ ژےٚ پیٚیی وۄنۍ شُرۍ یاد، ژےٚ چھُے کاندُر گرِ۔" تہٕ ووتُس حظ بہٕ پننِسٕے رہبرس نِش، ییٚتہِ چھُ گامس منٛز سٮ۪ٹھاہ بُزرگ، تٔمِس اوس پھیٖر میٖرک شاہ صٲبِ اِندرٲبی، بِلکُل۔ رٕتن پوریُک۔ بِلکُل۔ تہٕ گٔے تِمن سۭتۍ وابستہٕ۔ تِمن سۭتۍ پکان پکان ٲسۍ تِم واریاہ عمرِ۔ بِلکُل۔ سُہ اوس سٮ۪ٹھاہ بُزرگ، سٮ۪ٹھاہ نرم۔ تٔمۍ زن کرِ ہا کانٛہہ پُٹھٕ تہِ ونہِ ہے۔ پیٖر غنی علیہ صٲب اوس نہٕ یورٕ کٕہٕنۍ کتھ ونان۔ بِلکُل۔ بیٚیہِ چھُ اوسمُت اَمہِ پتہٕ أتھۍ سۭتۍ سۭتۍ بیٛاکھ فقیٖرِ خۄدایا، تٔمِس ٲسۍ ونان فقیٖر سۄنہٕ صٲب شیخ۔ سٮ۪ٹھاہ تھدِ پایہِ بُزرگ، سُہ چھُ گامسٕے منٛز بیٛاکھ، خلقن ٲس نہٕ پتہ کُس کتھٮ۪ن چھُ۔ بِلکُل۔ تہٕ دوٚپُن، اَمہِ پتہٕ اوسُس أمِس سۭتۍ تہِ وابستہٕ۔ بِلکُل۔ بیٛاکھ چھُس غلام حسن صٲب اوسمُت شاہ فقیٖر بیٛاکھ ییٚتہِ کُے، تہٕ تہِ ووٚنُم تِمنٕے دۄہن، تہٕ سُہ تہِ چھُ مےٚ بیٛاکھ وۄستاد۔ یِمن سۭتۍ روٗد یہِ ہمیشہِ وۄتھان بیٚہوان یِہنٛدِس خدمتس منٛز۔ بِلکُل۔ یِہُنٛد بجر کِتھ کٔنۍ کوٚرُن حٲصِل، بِلکُل۔ یِہنٛدۍ اذکار کٔرِن حٲصِل، بِلکُل۔ یِہُنٛد معرفت کوٚرُن حٲصِل، تہٕ بِلکُل۔ أتھۍ سۭتۍ سۭتۍ اوس فقیٖر املون رحمتہ اللہ علیہ، سُہ امہٕ صٲبِ شوٗنٛش پوٗر ٲسۍ تٔمِس وَنان۔ بِلکُل۔ سُہ اوس مشہوٗر، تٔمِس ٲسۍ وَنان دٔگۍ پیٖر۔ بِلکُل۔ تٔمۍ سُنٛد کار اوس عام، ییٚلہِ بوٚڑ بار بٮ۪مار یی ہا، لاے لاے یی ہا، مےٚ چھُ پانہٕ تہِ وٕچھمُت سُہ، بِلکُل۔ تٔمۍ سُہ اوس عام دوٚگ لایان، بٮ۪مار اوس ٹھیٖک گژھان۔ بِلکُل۔ خلق ٲسۍ کھوژان، مگر تٔمِس اوس کارٕے بُزرگو، پننٮ۪ن بُزرگن ہُنٛد یی، بِلکُل۔ میٚژ دی ہا نہٕ سُہ کینٛہہ۔ بے شک۔ یِتھَے کٔنۍ دوٚگا لایہِ ہا تہٕ گٔیاو ٹھیٖک۔ تٔہنٛدِس خدمتس منٛز تہِ روٗد یہِ واریاہ وُمرِ۔ أتھۍ سۭتۍ سۭتۍ اوس أمِس پنُن مالی رحمتہ اللہ علیہ حسن پورہ۔ تٔمِس نِش ییٚلہِ دوٚپُن گوس، بِلکُل۔ ہُپٲرۍ ییٚلہِ أشکن نار دۄہ کھۄتہٕ دۄہ ییٖتن فقیٖرن سۭتۍ پٔکِتھ۔ بِلکُل۔ ہُمِس نِش دوٚپُن گوس تہٕ أمِس ییٚلہِ جذبہٕ بلیو زیادٕ، دوٚپُن پتہٕ لوگ مےٚ أمِس پننِس مامس ونُن، مےٚ تہِ وَن تہٕ سۄ نظرا کر تہٕ یُتھ نہٕ بہٕ نِندرٕے کرٕ ہا۔ بہٕ کرٕ ہا خدمت زیادٕ، راتھ دۄہ روزٕ ہا بہٕ أتھۍ محوِ یار روزٕ ہا، رسوٗلِ خۄدا ژھانڈٕ ہن زیادٕ۔ تہٕ یہِ اوس أتھۍ کارس سۭتۍ، أتھۍ اثناہس منٛز گوٚو پتہٕ أمِس، دوٚپُن، مےٚ گوٚو پتہٕ تکلیٖف پٲدٕ۔ کھور حظ اوسُس مُسلہٕ وۄتھان، کھور ہُنییَس۔ گوٚو پتہٕ ہنا لاچٲری منٛز، پتہٕ یۄس أمِس موج ٲس، سۄ ٲس أہنٛدِس أمِس مامس بیٚنہِ قۄدرتی۔ ہُہ اوس تیز پہمتھ فقیٖر۔ ہُمۍ بوٗز، یہِ چھُ میٲنِس بٲیِس نِش گوٚمُت۔ سۄ چھِ صُبحٲے درٛٲرمٕژ تہٕ کٔرٕن بٲیِس سۭتۍ لڑٲے، ژےٚ کوٚرُتھ مےٚ نیٚچوٗ خراب۔ بِلکُل۔ تہٕ یہِ ہن وۄنۍ چھَم نہٕ پنٕنۍ مٲلۍ ؤنمٕژ کینٛہہ، اَسہِ چھُ بیٛاکھ پۄپھوٗ ییٚتہِ، سُہ تہِ اوس اَسہِ، پۄپھِ اَسہِ گرِ پٮ۪ٹھ۔ دوٚپُن، پتہٕ گٔے میٲنۍ، أمۍ سٕنٛز موج ہُمِس سۭتۍ، تٔمِس تہِ کوٚرُن بکواس، دوٚپنَس، ہتے مےٚ کوٚر نہٕ کینٛہہ۔ أمِس اوس نارٕ یُتھُے اورَے۔ بِلکُل۔ پتہٕ دوٚپنَم، بہٕ گژھٕ نہٕ شۄنٛگنُے۔ مےٚ تہِ مۄنگ خۄدایَس تہٕ یہِ چھُنہٕ نِندرٕے کران۔ بِلکُل۔ مےٚ چھُنہٕ خطٕے، اَدٕ بیٚیہِ سہن کرٕ بہٕ کٔمی۔ اوسُس سُہ بیٛاکھ۔ کٔژ آیہِ فقیٖر؟ ژور۔ ژور۔ اَمہِ پتہٕ گوٚو یہِ وابستہٕ محترم حضرت سید قاسم شاہ بخٲری صٲبس سۭتۍ۔ تِمن سۭتۍ تہِ روٗد یہِ 10 12 ؤری تِہنٛزِ حیٲتی منٛز۔ تِمن پتہٕ پتہٕ پکان پکان تِمو گوٚر اورے، تِکیازِ ازلس أمِس لیکھِتھ آسہِ، کیازِ أمۍ چھُ بٲتس منٛز تہِ ووٚنمُت، در ازل تورے چھُ بیوٚن بیوٚن، معرفت مس کس چھُ چیوٚن، بِلکُل۔ رجب ڈارس چھُ دود للوُن، بِلکُل۔ پیٖرس منگن شیٚیَن للہ، گنجِ وحدت خۄد محمد۔ گوٚو، یہِ اوس پتہٕ اِشارٕ یِمن منٛز ونان۔ بِلکُل۔ 11 ؤرین، 12 ؤرین چھِ أمۍ تِہنٛز تربیت، تمہِ پتہٕ تہِ اوس تِمن سۭتۍ، تِم ٲسۍ تمہِ پتہٕ تہِ حیات بظٲہِر۔ تہٕ أتھۍ اثناہس منٛز اوس بیٛاکھ احد صٲب، بیٛاکھ، سُہ اوس نژان گرٕ پتہٕ گرٕ، آنٛگنہٕ پتہٕ آنٛگنہٕ، تِہنٛدِس خدمتس منٛز تہِ اوس پکان۔ بِلکُل۔ تِہُنٛد تہِ کار ییٚلہِ تِمو تمہِ پتہٕ یِم سبے چھِ سمان تقریباً ستھ فقیٖرِ خۄدا۔ بِلکُل۔ گوٚو لاسٹس اوسُس یِہوٚے قاسم شاہ بخٲری صٲب، تٔتھۍ اثناہس سۭتۍ اوسُس مولانا علامہ غلام محمد قٲضۍ صٲب۔ تَہَنٛدِس خدمتس منٛز چھِ روٗدمٕتۍ، ییٚلہِ گۄڈٕنیُکُے وۄستاد کُن، یہِ گوٚو مےٚ مشرف ونُن، تِمنٕے دۄہن چھُ روٗدمُت أہنٛدِس خدمتس منٛز، أہنٛدِس صحبتس منٛز قٲضی غلام محمدٕنِس۔ تہٕ لاسٹس اوس محترم قاسم شاہ بخٲری صٲبنِس خدمتس منٛز۔ تہٕ یِم ٲسۍ أمِس، مےٚ اَنہِ زبٲنۍ بوٗزمُت، أمۍ سُنٛد وۄتھٕ بیٹھ اوس یِمن ستن سۭتۍ۔ اَمہِ پتہٕ تہِ ما آسہِ اَسہِ بیٚیہِ کٲنٛسہِ سۭتۍ، بِلکُل۔ تِہن چھَم نہٕ واقفیت کینٛہہ۔ بہٕ اوسُس شُرۍ خیال، بِلکُل۔ تہٕ لوٚگ یہِ أتھۍ سۭتۍ، نہ اوس کھٮ۪وان کم، تقوا، کٲنٛسہِ ہُنٛد اوس نہٕ مانان کھیوٚن کینٛہہ۔ بِلکُل۔ یِہوٚے چھُ أمۍ سُنٛد وۄتھنُک بیٚہنُک طریٖقہٕ۔ عام اوس نہٕ یہِ گرٕ پتہٕ گرٕ گژھان کینٛہہ، کٲم کرِ ہے کٲنٛسہِ، ستایہِ ہے نہٕ۔ نرم مِزاز اوس۔ وۄنۍ گوٚو، ییٚلہِ کانٛہہ اَتھ صوٗفیتس خلاف وَنہِ ہے، تیٚلہِ اوس تیزان تیوٗت، پتہٕ گژھِ ہے، دَپہِ ہے اِنسان، اما یہِ کوتاہ تیز چھُ، أمِس نِش گژھُن چھُنہٕ جٲیِز کینٛہہ۔ بِلکُل۔ مگر حقس پٮ۪ٹھ۔ بِلکُل۔ ہُتھ کٔنۍ زَن کَڑِ ہے أمِس کانٛہہ پننِس ذٲتی شرارت أمۍ سٕنٛز کھسان، بِلکُل۔ شرارت ٲسٕس کھسان اعتقادٕچ۔ یِم شُرۍ کیٛاہ، لٔڑکہٕ کیٛازِ گژھن گُمراہ، یِمو کیٛازِ مشروو تور رسوٗلِ خۄدا؟ تہٕ یِہوٚے چھُ یِہٕنٛز حالاتِ زندگی۔ بِلکُل، تۄہہِ نِش یژھو زانُن کہِ محمد رجب ڈار صٲب، یِتھ کٔنۍ زَن تۄہہِ تہِ فرموو کہِ یِہٕنٛز وابستگی چھِ واریاہَن تِمَن بُزرگَن سۭتۍ روٗزمٕژ، یِمَن زَن روضہ اوس محمد رجب ڈار صٲبَس یِمَن دربارَن منٛز روزان۔ اَتھ کیٛاہ وجہ چھُ کہِ، مطلب، پانٛژَن شٮ۪ن یِمَن بُزرگَن سۭتۍ وۄتھُن بِہُن؟ اَتھ چھُ وجہ یہِ ہن، ییٚلہِ کٲنٛسہِ دِل سمندر بنیو، فقیٖر حضرت غنی صٲب علیہ رحمتہ اللہ علیہ، تِہِنٛدۍ کلمات ییٚلہِ کانٛہہ تہِ گژھِ کٲنٛسہِ بُزرگس نِش، ییٚلہِ تٔمۍ تِہِنٛز ہن ہیٚژ ذِمہٕ، تِہِنٛز ہن تایہِ لٲزِن کرٕنۍ، سُہ چھُ تشنے روزان۔ پتہٕ چھُ أمِس بُزرگس ہٮ۪وان اجازت، مےٚ چھا اجازت، بیٚیہِ ہن تہِ چمہٕ ہا بہٕ۔ سُہ چھُ تٔمِس فقیٖرس ہٮ۪وان گۄڈٕنِکِس اجازت، سُہ چھُ اجازت، اہن سا گژھ۔ گوٚو، ییٚلے أمِس منٛز یوٗت صبر، سکوٗت اوس، طاقت اوس حضرت محبوب العالمن، بٔلۍ خۄدایَن نبیَن عطا کوٚرمُت، ادے ہیوٚک أمۍ ہُمۍ سُنٛد تہِ پکنٲیِتھ، ہُمۍ سُنٛد تہِ پکنٲیِتھ، ہُمۍ سُنٛد تہِ پکنٲیِتھ۔ لاسٹس أمِس بیٚیہِ غلام محمد قٲضۍ صٲبُن، بیٚیہِ فنا فی اللہ فقیٖرن سۭتۍ اوس پکان۔ تِہنٛز تربیت سٲرٕے رٔٹِتھ، تیوٗت اپنٲیِتھ، وۄنۍ ما ژھٕنہِ ہا ہُہ ہن ترٛٲیِتھ۔ گوٚو ییٚلہِ ہُہ ہن تہِ اوس واتان، ہُمِس تہِ اوس واتان، ہُمِس تہِ اوس واتان۔ اَمے اوس نہٕ یہِ کھٮ۪وان کم۔ یہِ اوس نہٕ گرس سنان پتہٕ ہنا کم پہم۔ تہٕ مزید سِرٕ کتھ بنیم نہٕ وننہِ کینٛہہ۔ گوٚو، تٔمۍ سٕے دِمو رِزق، تَس ہا یہِ بتہٕ بانہٕ کھےٚ، یُس ہیٚکہِ کھٮ۪تھ، یُس دَپہِ نا بیٚیہِ ہن تہِ کھٮ۪م، سُہ کھیٚیہِ بیٛاکھ۔ کانٛہہ کھیٚیہِ 10 بتہٕ بانہٕ، کٲنٛسہِ اگر اَکے پھلہِ سۭتۍ یٔڈ کھٔژ، تٔمِس چھُ میادَے تیُتُے۔ کانٛہہ چھُ یژھان نہ بیٚیہِ ہن تہِ کرٕ ہا حٲصِل، بیٚیہِ ہن تہِ کرٕ ہا حٲصِل، پتہٕ چھُم ییٚتہِ نیرُن دُنیا منٛز۔ گوٚو، أمِس اوس، اَتھ چھُس بہٕ معنی کران، أمِس اوس، مےٚ باسان، ٹٲٹھِس نبی سُنٛد نار زیادٕ پہم دزان۔ أمِس آو نہٕ تسلے اوٚتام، یوٚتام نہٕ ییٖتۍ فقیٖر طے کٔرِن۔ آ، اَتھ چھُ مےٚ مُدعا یی۔ بِلکُل۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ دِل چھُے عرشِ اعلیٰ، اَتھ منٛز چھُ حق تعالیٰ، طواف کر کعبس تَے، چوونس بہٕ پانہٕ مستَے، مس چٮ۪تھ خُمار استَے، چوونس بہٕ پانہٕ مستَے۔ یِم چھِ اَسہِ سۭتۍ صاحب تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان، یِمو زَن فرموو رجب ڈار صٲب رحمتہ اللہ علیہ سٕنٛز کینٛہہ حالات زندگی۔ تہٕ اَمہِ علاوٕ تۄہہِ نِش یژھو زانُن، کیٛاہ تۄہہِ چھو باسان کہِ کینٛہہ کرامات چھُو تۄہہِ پننیو أچھو سۭتۍ وٕچھمٕژ یا کینٛہہ بوٗزمُت، پننیو یِم تہِ گرٕ والیو چھُ ووٚنمُت کینٛہہ کرامات؟ مےٚ چھُ مول، تہِ بوزناوہو کُنہِ ساتہٕ بیٚیہِ کٲنٛسہِ، تُہۍ دٔپِو أمۍ کٔر أمۍ سٕنٛدۍ تعریٖف۔ بہٕ وَنہٕ۔ نہ حظ، تُہۍ فرمٲیِو، یہِ چھِ سٲنۍ کوٗشِش روزان۔ وۄنۍ چھِ عام فقیٖر خۄدا دَپان، ہے، ہُمِس حظ چھُ، ہُہ فقیٖر چھُ 10 جایَن گژھان۔ تِم کمالات ٲسۍ أمِس۔ اَوا، ٲکھِتھ نہٕ کینٛہہ، ییٚلہِ زَن أچھو وٕچھو۔ عام بُزرگَن نِش گژھان، پَتہٕ گژھان آستانَس محو کُنہِ جایہِ۔ تہٕ کیٛاہ حظ، مےٚ چھُ بوٗزمُت تُہٕنٛز کرامات چھِ ییٚمہِ آیہِ۔ ییٚتہِ چھُ لَسہٕ صٲبِ خان رحمتہ اللہ علیہ اَچھِ وَلہِ اَڈَس منٛز۔ بے شک۔ مےٚ چھُ بوٗزمُت ییٚلہِ تِم صوٗفی کلام ٲسۍ لیکھان، بے شک۔ گٮ۪وُن اوس چلان آسان، مجلسِ رسوٗلِ خۄدا ٲس چلان آسان، پاسہٕ کِس وقتس منٛز ٲسۍ تِم بر ہوا وۄتھان، گتھ ٲسۍ کران اتھ کمرس، یتھ کمرس منٛز مجلسِ سماع ٲس آسان۔ یہِ چھُ مےٚ تَتٮ۪ن طٲلبن نِش بوٗزمُت۔ پتہٕ گوس بہٕ مہو اما، یہِ گوٚو سٮ۪ٹھاہ بُزرگ۔ تہٕ تٔمِس ییٚلہِ بہٕ زیادٕ کٔشدٕگٔری کٔر، زارٕ پار کوٚر، ٲخٕر چھُ پتہٕ بُزرگ نرمن۔ تہٕ تِمو ہوو ہنا پردٕ تُلُکھ، دوٚپُکھ، "مےٚ کیٛاہ چھُکھ ژٕ تنگ کران؟" اہن سا پوٚز چھُ، بہٕ اوسُس گژھان، مےٚ اوس یار تَمہِ ساتہٕ سَدان، بہٕ اوسُس گتھ کران، بہٕ اوسُس پیٚٹھۍ پھیران۔ مٲلِس پرٛژھِ ہے، مول چھُے نہ گژھان۔ پتہٕ ہسا ژوٚل بہٕ تہٕ کینٛہہ دۄہ لٔگۍ مےٚ مٲلِس پتہٕ۔ دوٚپمَس، "ژٕ وَن تہٕ مےٚ، أمۍ لَسٲوِ خانَن ووٚنا اَپُز؟" دوٚپُن، "ہا، خبر کیٛاہ چھُتھ بوٗزمُت اورُک یورُک۔" ٲخِر وۄنۍ شُر چھُ اگادِ گژھان۔ بِلکُل۔ مول چھُ ژھٕنان پتہٕ دروازٕ یَلہٕ، دَپان، "اَدٕ تیٚلہِ آسٮ۪ن پوٚزُے ووٚنمُت۔" گوٚو، اَمیُک معنی چھُ ہُمۍ سُنٛد وَننہٕ، گوٚو تَنہِ پَتہٕ چھُ بظٲہِر کیٛاہ اوس آسان، تہِ ہٮ۪کہٕ نہٕ بہٕ، یہِ چھُ اوترُک وۄنۍ بہٕ لاسٹُک، اَسہِ اوس أمِس سُنٛد تکلیٖف، بہٕ لاسٹَس کوٚرُس، اَمہِ پَتہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ پَتہٕ کُس کَرِ اَتھ مانہِ یہِ، کُس نہ مانہِ۔ بے شک۔ کیٛازِ فقیٖری چھِ، یہِ چھِ عقلہِ نٮ۪بر۔ بے شک۔ شریعت چھُ کِتابَن منٛز لیکھِتھ۔ بے شک۔ یُس شریعتَس پٮ۪ٹھ روٗد پابنٛد، بے شک۔ سُہ مانہِ نہٕ ہن، تٔمِس چھِنہ عقلہِ ہُژٕے ہن۔ بے شک۔ سُہ چھُ عقل وَنان، اہن سا، یہِ چھُ غلط وَنان۔ یُس وۄنۍ یہِ کران چھُ، سُہ چھُ پننہِ تَنٛدِ طاقت، تٔمِس آسان اللہ تعالیٰ ہن طاقت، اولیاہو طاقت بخشمُت، سُہ چھُ ہُہنٛزِ عقلہِ نٮ۪بر آسان۔ کرامات تہِ چھِ، سۄ چھَنہٕ عقلہِ منٛز یِوان کینٛہہ۔ بے شک۔ اَمہِ یہِ کہِ أسۍ ییٚلہِ وٕچھان چھِ کرامات ہُنٛد معنی کیٛاہ چھُ، کرامات ہُنٛد معنی چھُ تی کہِ یُس چیٖز عقلہِ نٮ۪بر آسہِ۔ عقلہِ یُس عٲجِز کرِ۔ بے شک۔ عقلہِ منٛز یُس یی نہٕ۔ وۄنۍ وَنہٕ بہٕ لاسٹَس اَکھ کَتھ، تُہۍ چھِو مےٚ بیٚیہِ تہِ بیٚیہِ وَنناوُن، یہِ چھُم نہٕ جوان درٛاو سُہ دُنیا منٛز، أڑۍ کینٛژھا وَنہٕ۔ بے شک۔ تہٕ اوترٕ پوٚر اَسہِ ختم، ختمِ شریٖف ییٚتھۍ کُٹھِس منٛز۔ بِلکُل۔ أمِس اوس تھوڑا تکلیٖف، ناسیٚزر اوسُس۔ بِلکُل۔ تہٕ یِمو اوس تھوٚمُت لیکھِتھ یِمن بچن اَتھِ۔ میون لٔڑکہٕ تہِ اوس تور سۭتۍ، أمِس یِم کلمات پرٕنۍ۔ تہٕ مےٚ کوٚر وۄنۍ دۄہسٕے منٛز انتظام، اوٚن ماز واز اورٕ تہٕ شامہٕ لوٚگ ختم۔ وۄنۍ آو ہنا ودنہٕ، ہے مول اوس ہُہ یہِ کمزور گوٚو، ہُہ گوٚو، یہِ گوٚو۔ تہٕ یہِ وُچھ مےٚ ختمس منٛز جلوٕ گر نژان۔ ییٚتہِ درٛاس، گوسُس ہۄتھ کُٹھِس منٛز، کمزوری حالتس منٛز۔ بیٚیہِ آس، بیٚیہِ چھُ نژان۔ وۄنۍ مےٚ ووٚن بدل لفظن منٛز تٔمِس، "یہِ کیٛاہ سا دٔلیٖل؟" دوٚپُس، "ہُہ چھُ جسد ہوٚتھن، اور مہ سن۔" گوٚو، ہوٚتہِ اوس ہوٚتنٕے، مےٚ مت کرنٲیتو تُہۍ یِمن سِرن وٲقف تُہۍ۔ یژھو زانُن کہِ چوٗنٛکہِ یِتھ کٔنۍ اَسہِ بوٗز تہِ، یِمو صاحبو ٲسۍ واریاہ شٲعری تہِ لیٚچھمٕژ۔ ییٚتہِ کہِ زَن کَتھ کَرو، اِہِنٛدِ شٲعری منٛز کیٛاہ، کٕم کلام ٲسۍ یِمو قلم بند کٔرمٕتۍ؟ مناقب تہِ آسن قریباً قریباً 300 قریباً سارنٕے اولیاہن۔ پیٖرِ کٲملس، حضرت سلطانس، یُس تہِ کانٛہہ اولیا چھُ، 10 10، 15 15 مناقب، تعریٖف، غزل چھِ یِمو تِمن لیکھمٕتۍ۔ ٹٲٹھِس نبیَس چھُکھ زیادَے لیوٚکھمُت، نعتِ مُقدس۔ بِلکُل۔ تہٕ امام زادن، شہیٖدِ کربلاہن، پنجتنِ پاکس چھِکھ الگ الگ، یِم چھِ الگ الگ کِتاب، قریباً آسن میانہِ حساب ٲٹھ کِتاب أمۍ سٕنٛز درٛامژٕ۔ بِلکُل۔ تَمہِ پتہٕ چھُ صوٗفی کلام۔ بِلکُل۔ تہٕ تَتھ چھُنہٕ اِجازت دیُتمُت بازر کڑنس، بِلکُل، کینٛہہ۔ تہٕ ییٚلہِ ساتہٕ تہِ أسۍ حضرت محبوب عالمہٕ سُنٛد حضرت ییٚتہِ بنڈار مناوان، اَتہِ آسہٕ 1400، 1300 ترٛامہِ گژھان بنڈارس منٛز فی ؤریہِ، حضرت سلطان سُنٛد بنڈار مناوان ییٚتہِ۔ یہِ چھُ عوامس تہِ پتہ۔ بے شک۔ از کوٚت ٲسۍ ملنگ یِوان، فقیٖر یِوان، کیٛاہ ییٚلہِ اَتھ نیتہِ خلوٗص سیوٚد اوس آسان۔ بے شک۔ تہٕ یِمن شبن منٛز چھِ أسۍ مٲلۍ سُنٛدُے کلام ونناوان، بے شک۔ یِہوٚے للناوان، تہٕ تِم تہِ آسن قریباً 200، 250 أمۍ غزل لیکھمٕتۍ تِم، یِم عرفان کلام، صوٗفی کلام چھُ۔ بِلکُل حض، تِمو منٛز ہیٚکِو تُہۍ کانٛہہ پروگرامس منٛز درٕج کٔرِتھ کہِ یُس تۄہہِ پننِس دِلس اکھ الگ زیٖنت بخشان اوس؟ مےٚ چھُ زیٖنت کُس بخشم، یہِ چھُ مےٚ قبلہٕ کعبہٕ۔ أمۍ سُنٛد ہر ادا چھُ مےٚ پسنٛد۔ یہِ زن کرِ ہا روب، مےٚ چھُ سُہ تہِ زیٖنتھٕے بخشان۔ بے شک۔ یہِ زن دَپہِ ہا، وۄتھ ژٕ ژھُن پَلو کٔڑِتھ، مےٚ سۄ تہِ زیٖنتھٕے۔ ہۄتھ کیٛاہ، ہُمہِ سۭتۍ کُس گژھِ؟ مےٚ چھِ سٲری تِم ہی۔ کلامس چھُ یِمو فرمومُت، گۄڈٕ پرکھاوتن پننُے پان۔ ہا چھُکھے سۄنہٕ کٮ۪ن سرتل ترام، سۄنہٕ رِوانہٕ گژھ سپدی زان۔ ہا چھُکھے سۄنہٕ کٮ۪ن سرتل ترام، یِم چھِ واریاہ، اتھ بنہِ واریاہ بمٕڈ اتھ کِتاب۔ بے شک۔ تہٕ وۄنۍ کریٛاے مےٚ زٕ ژور رٮ۪تھ اتھ کوٗشش، اگر یہِ دَرِ، بہٕ تہِ اوسُس منٛگہٕ منٛگہٕ کران۔ بے شک۔ بہٕ اوسُس تتھ ازلس گٔمٕژ برابردی۔ بِلکُل۔ تہٕ دوٚپُن، بہٕ نیرٕ نہٕ وۄنۍ۔ بہٕ لیکھن 10، 20 غزل، لاسٹُک غزل اوٚن مےٚ آز برونٛٹھ رٮ۪تھ گرٕ، ہُتھ بہٕ چھُس بیٚیِس جایہِ بسان، دوٚپُن، ہسا یہِ گوٚو بیٛاکھ غزل۔ تہٕ یُس نہ سازس کھسُن چھُ، بِلکُل۔ نعت گٔے الگ، منٲقب گٔے الگ، مناجات چھِ الگ، بِلکُل۔ تہٕ صوٗفی کلام چھُ الگ۔ یمنا مےٚ مدن وار، دیمنا بالہِ دیٖدار، یہِ گوٚو بیٛاکھ۔ فنا فی شیخ کلمے سر، ادا کر سجدے رہبر، مُدا بنی خاکس ژےٚ کیٖمیا زر۔ مےٚ چھِ یا وٕنکٮ۪ن چھُنہٕ پتہٕ بوزکھے ونے اسرار، بِلکُل۔ من نِش لبہن یار۔ بِلکُل۔ ہر دم کرکھ دیٖدار، من نِش لبہن یار۔ وٕنکٮ۪س چھُ ناظریٖن محترم، وٕنکٮ۪س چھُ یِمن گرس منٛز تعزیت تہٕ پوٗرٕ وایس آف صوٗفیٖزم ٹیٖمہٕ طرفہٕ چھُ أسۍ محمد رجب ڈار صٲبنِس یتھ اہل و عیالس سان اتھ غمس منٛز پوٗرٕ شریٖک تہِ، تہٕ اتھ تعزیتس پوٗرٕ ساتھ ساتھ قدمہٕ پتہٕ قدمہٕ انشاءاللہ۔ تہٕ تۄہہِ نِش یژھو زانُن، چوٗنٛکہِ تُہُنٛد تہِ نِمو نہٕ أسۍ وقت کِہیٖنۍ، تۄہہِ نِش یژھو زانُن کہِ آز چھُ وقتس سۭتۍ سۭتۍ، چوٗنٛکہِ مےٚ فرموو گۄڈَے کہِ یُس تہِ یَس کایناتس منٛز یُس تہِ زُو زٲژ آیہِ، تٔمِس چھُ کُنہِ نتہٕ کُنہِ وقتہٕ ییٚمہِ دُنیا منٛز نیرُن۔ یا کیازِ موت چھُ ہر کٲنٛسہِ بشرس۔ تہٕ تۄہہِ نِش یژھو زانُن کہِ وقتاً وقتاً سٲنۍ بُزرگ چھِ پردٕ نظرن منٛز چھِ یِم پردٕ فرماوان، یِم چھِ بیٚیِس پردس اُکُن گژھان۔ خاص طور پر ییٚلہِ کتھ کرو أسۍ بُزرگن ہٕنٛز، ولی کاملینن ہٕنٛز، سۭتۍ چھِ سٲنِس سماجس منٛز وٕچھان اکھ جوان چھُ تِمن خرافاتن ہُنٛد شِکار سپُدمُت، ییٚمہِ کہِ زن انداز ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ تہِ۔ یعنی کہِ أسۍ وٕچھو تِم نشہٕ چھِ انسان کران یا گرن منٛز سۄ غم تہٕ پریشٲنی، تِمن چیٖزن کُن وقتس سۭتۍ سۭتۍ تہِ چھِ بُزرگ تہِ نیران۔ تہٕ سُہ پیغام دِیِو یِتھ کٔنۍ زن سانٮ۪ن نوجوانن خٲطرٕ تہِ سُہ ہدایت آسہِ۔ وٕچھ حظ، اَسہِ چھُ قرآن آمُت، الف لام میم لا ریب فیہ۔ بِلکُل۔ اَتھ منٛز چھُنہٕ شک۔ کِہیٖنۍ تہِ۔ ٹوٹھ نبی صلی اللہ علیہ وسلم، سُہ اوس یارِ گارن دِوان برونٛٹھ کَنہِ، دیٖدار برونٛٹھ کَنہِ، یہِ منٛگہِ ہَنس تہِ۔ بے شک۔ پَتہٕ کوٚر تِمو نقل حظ، پردٕ ترٛووُکھ۔ وۄنۍ کیٛاہ چھِو تُہۍ اَتھ سَمجھان آز؟ تِم چھِ حیات۔ بے شک۔ تِم چھِ وٕچھان اَسہِ۔ بے شک۔ تِم چھِ بوزان، تِم چھِ مدد کران۔ سُہ چھُنہٕ برونٛٹھ کَنہِ۔ بِلکُل۔ اَتھ چھُ أچھَن ہُنٛد پردٕ۔ بے شک۔ أچھ ییٚلہِ صاف گژھن، تٔمِس چھُ برونٛٹھ کَنہِ بیٚہوان، دیٖدار آسان رسوٗلِ خۄدا۔ یِتھَے کٔنۍ چھُ پیٖرَس سۭتۍ، ییٚلہِ پیٖر مُکمل آسہِ، یہِ چھُ نیٖرِتھ تہِ آسان پنٛنِس برونٛٹھ کَنہِ۔ غٲفلَس مہ ہاے پان۔ بے شک۔ گوٚو پردٕ چھُ پٮ۪وان غفلتُک۔ یہِ چھُ سانٮ۪ن أچھَن۔ بے شک۔ تھوٚو میٚژِ تَل کانٛہہ تہِ بُزرگ، آسوٗدٕ کوٚر، مگر وۄنۍ چھُ کانٛہہ یژھان بہٕ وٕچھِ ہا بیٚیہِ، تٔمِس چھُ پٮ۪وان اَمے کٲنٛسہِ پیٖرَس نِش گژھُن۔ سُہ چھُس دَپان، "پَر سا یِم کلمات، چھَل سا ییٚمہِ آبہٕ پان۔" سُے چھُ وَسان رسوٗلِ خۄدایَس تِتھَے کٔنۍ، یِتھ کٔنۍ صحابہ کرام چھِ وٕچھان۔ تِمَن اوس دیٖدن۔ اَسہِ چھُ پٮ۪وان وۄنۍ سونٛچُن، اَتھ تام منٛگُن، اَسہِ چھُ اَمے رہبر کَرُن۔ یہِ چھُ سورہ کہفَس منٛز لیکھِتھ، یہِ سٲری مانان۔ وۄنۍ ییٚمِس نہٕ کانٛہہ مانہِ تہٕ تٔمِس زَن دَپو، 30 سُپارٕ چھُ قرآن، تٔمِس دَپو 60 تہِ چھُ، سُہ مانہِ نہٕ۔ یہِ چھُ تَتے لیکھِتھ، "الارواح جنود مجندہ، فما تآلف منہا ائتلف، وما اختلف منہا اختلف۔" ییٚلہِ عالمِ ارواحس پٮ۪ٹھ واز فرموو بٔڑۍ خۄدایَن، کُل روحن، روح بنٲیِن اَکے لَٹہِ۔ تَتھ ہا بہٕ چھُسا تُہُنٛد خۄدا؟ سُہ اَڑیو ووٚن، قالوا بلیٰ۔ کوٚرُن کٲنٛسہِ ہُنٛد دامن، سُہ چھُس تَنہِ بدل تَتہِ دِوان یہِ۔ اَسہِ چھُ رسوٗلِ خۄدا تیٚلہِ تہِ برونٛٹھ کَنہِ، مگر آز چھُ رہبر کَرُن۔ ییٚلہِ رہبر کَرو، سُہ زالہِ اَسہِ منٕچ ژھاے۔ أچھَن وَسہِ یہِ گانٛدلت پردٕ تھوٚد، تَتھ چھُس خوٗن زالُن۔ اَوا، وآخر دعوانا ان الحمد خۄدا برحمتک یا ارحم۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ من کٮ۪ن دروٗدن کن دٲرۍ دٲری، ہٲری یِمے گٔے پرہیزگار۔ لولہٕ چانہِ عاشقن چھِ شبِ بیدٲری، ہٲری یِمے گٔے پرہیزگار۔ ناظرین، مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ مُمکِن کوٗشِش کرٕنۍ۔ تہٕ اَمہِ علاوٕ بہٕ چھُس بیٚیہِ یہِ کتھ یتھ پروگرامس باوُن یژھان زِ محمد رجب ڈار صٲبُن یُس تہِ اہل و عیال چھُ، وایس آف صوٗفیٖزم پوٗرٕ ٹیٖم چھُ ییٚتہِ کٮ۪ن اہل خانن تعزیت دِوان۔ تہٕ اتھ غمس منٛز پوٗرٕ شریٖک۔ کہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت، پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم، دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین اجازت۔ السلام علیکم۔